تور کیٛاہ چھِ نَمبر کَرنہِ گژھان؟ مےٚ حظ چھِ کٲم، مےٚ چھِ کامہِ آسان کیٚنٛہہ، بہٕ کیٛاہ کَرنہِ گژھٕ، بہٕ کیٛاہ اور گژھا؟ تیٚلہِ کَرِ کانٛہہ اکھ چیٖز کٲم، کیٛاہ مےٚ دوٚپ أمِس بیٚنہِ اَتٮ۪ن فِراک سوٗٹ تہٕ بیٚیہِ اَنہِ مےٚ چَپٕنۍ اَمہِ سۭتۍ پَلو مۄکلٲے تِم تہٕ ژٔٹِتھ. مےٚ گٔے نہ پونٛسہٕ تہِ آسٕنۍ، ژٕ چھَکھ وَنان چَپنہِ تہٕ کیٚنٛہہ بہٕ کَتھن شام بٔتھِ گۄنہٕ دوٚپُے نہ مےٚ نے چھیٖنی أمِس چھُنا اوترے، وۄنۍ چھِ عیٖد وۄنۍ چھِ عیٖد پَتہٕ کیاہ یہِ بَچی نہ پَتہٕ فِراک یَزار وَلٕنۍ تیٖتۍ پَلو أنٛدرٕ کٔنۍ ییٚلہِ مۄکلایہِ تِم تہٕ ژٔٹِتھ پَتہٕ پَتہٕ وٕچھو بیٚیہِ کَتھ ہے ژےٚ بہٕ چَپٕنۍ، مےٚ چھےٚ رۄپَے کُنہِ یہِ کہِ مےٚ چھُ رۄپیَس زٕ ہَتھ کِنہٕ کیٛاہ چَندَس منٛز، چھَکھ وَنان یہِ چھُ اَپُز وَنان، یِتُے چھُ مےٚ ٹوٹَل چَندَس کیٛاہ چھِم نہ یِمَے چھُ ہُمۍ سٕنٛدۍ پونٛسہٕ ہُمۍ سٕنٛدۍ اَباسٕے نا مےٚ نہ چھُ تُہی بہٕ درٛاس مےٚ چھُ باسان پونٛسہٕ تہِ چھِ کَمٕے ہہ وۄنۍ کیٛاہ کَرو، وۄنۍ ہاو مٔمی تہِ سۄ لایہِ، بہتر چھُ یارَس نِش گژھُن، بَنن تے پونٛسہٕ تٔمسٕے نِش بَنن، پانا پاک نیر ٹھیٖک پٲٹھۍ کٕم چھِو؟ اچھا اچھا کَتہِ چھِو؟ اَوا اَوا أنٛدرٕے چھُس، ؤلِو ؤتھِو ؤلِو ؤلِو. اَسلام علیکُم روٗف صٲب. وعلیکُم اَسلام. ٹھیٖک پٲٹھۍ؟ ٹھیٖک پانہٕ؟ بَس بہٕ گٔیَس، مےٚ دوٚپ یَتھ لیپ ٹاپَس اوسُس نا ژایَم نظرا. چلو گوٚو ٹھیٖک. واریاہ کٲلۍ آسہِ اور کَتہِ اوترٕ پٮ۪ٹھ ٲسۍ نہ آوٕرۍ گرٕ تھٔج کالسٕے سۭتۍ، مَسا مَسا مۄکلووُے کالہٕ، وۄنۍ چھُ یَپٲرۍ روٗد عیٖز وۄنۍ کٔژ تام دُہٕے زٕ دۄہ کِنہٕ ترٛےٚ دۄہ. ہے مےٚ دوٚپ گۄڈٕ کَر ژٕ مہربٲنی اکھ نہ، اَتہِ ژھٕن تہٕ چَندَس ہَتھ، مےٚ دِتھ رۄپیَس پانٛژھ ٲٹھ ساس پَتہٕ. کیٛازِ تۄہہِ کَتھ کیٚنٛہہ؟ ہے مےٚ چھِ ضروٗرت پانسٕے. توتہِ مےٚ تہِ ؤنِو کَتھ کیٛاہ چھِ یہِ کہِ پانٛژھ ٲٹھ ساس. ہے آز آیہِ مےٚ میڈمہِ سوزُن گِفٹ نہ. کیٛاہ میڈمہِ ہسا گِفٹ دیُن؟ وۄنۍ چھِ پانٛژھ شےٚ ساس رۄپیہِ اَکھتُے رَچاس گَرِکٮ۪و، دوٚپُکھ بیٚنٮ۪ن فِراک یَزار، موج ٲس دوٚپُن مےٚ اَن چَپٕنۍ، بیٚیہِ دوٚپُکھ تٔمِس لۄکٹِس بٲیِس تہِ چھُ کیٚنٛہہ تام اَنُن، مےٚ دوٚپ مےٚ چھُم نہٕ پونٛسہٕ وٲنٛسہٕ، مےٚ ٲسۍ اوترٕ تٔرۍمٕتۍ تِم رۄپیَس زٕ پانٛژھ ساس ٲسِم نہ تھٲیمٕتۍ گَری، مےٚ دوٚپ مےٚ چھِ یِمٕے پانٛژھ ساس، مےٚ چھُ بَہَن ساسَن بَنان گِفٹ، وۄنۍ درٛاسی بَہہ ساس تام. اچھا وۄنۍ کوتاہ گژھی ژےٚ؟ ہے ٲٹھ ساس دِژ ژےٚ فِلحال، بہٕ دِمَے ژےٚ دوٚیمہِ ترٛیٚیمہِ عیٖز واپسٕے، وۄنۍ مجبوٗری پیٚیہِ وۄنۍ گژھِ حظ پانَس حظ پونٛسَن ہُنٛد ضوٚرَتھ، وۄنۍ کیٛاہ کَرو چلان، وۄنۍ یِمن نِش چھُنہٕ چلنٕے، پٮ۪ٹھ چھِ سَنا زِدی پہمتھ، أمۍ سُنٛد چھُ پیٚوان سورُے مانُن. راٹھ نہِ وۄنۍ دہ ساس، وۄنۍ کَتہِ نِکھ ٲٹھ ساس کھۄنٛڈ پھٕٹ حِساب زٕ ژور شیٚے ٲٹھ دہ راٹھ. چلو شُکرِیہ. ہے مےٚ چھُ گژھُن اِسلام آباد نہ، وۄنۍ ژھٕنہٕ بہٕ یہِ بَنٲیتھٕے نہ، پَتہٕ چھُس دِنُے ہوت چھُنا ٹھیٖک. پیکِنٛگ کٔرِو تورے نہ. ہے نہ سا اَنہون سا یِتھٕے پٲٹھۍ تُلِتھ پیکِنٛگ وَرٲے، وۄنۍ چَلہِ نہ پَتہٕ پیکِنٛگ وَرٲے، پٮ۪ٹھ چھِ سا زِدی خطرناک. اَسا بہٕ نیرے لگس، مےٚ گژھِ تیٚلہِ ژیر. اچھا نیر، پَلو وَلو نہ بدلاونٕے، بہٕ کَرٕ وۄنۍ چینجا وینجا تہٕ نیر نیر. چلو آسا بیٚہہ تیٚلہِ رۄبَس حوال. پانا بہتر گوٚو وۄنۍ ییٚتھٕے وٕچھُن، پَتہٕ پیٚن پَتہٕ گرِ تہِ پٲزار وَلہٕ وٕچھُن. اَسلام علیکُم، تُہۍ حظ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ. گِفٹ آسہِ اکھ بَناوٕنۍ جِناب، گٔرل فرٛینٛڈ خٲطرٕ. آ جِناب، نہ حظ تقریٖباً گژھِ گژھُن لِمِٹ حظ بہہ ساس تام، بہہ ساس کَم نہٕ. تہٕ بیٚیہِ کٔرۍ تو کٲم حظ، سویٹر پانٛژھ شےٚ، بیٚیہِ وٕچھ تو فِراک سوٗٹ کیٚنٛہہ سِٹال وغیرہ اے ٹُو زَڈ دِیِو مےٚ تُہۍ جِناب سورُے جلدی پَہم. زِ کۭتِس تام گژھِ؟ نَو ساس. یَکھ حظ یَکھ حظ ساڑ کاہ ساس تُلِو تھٲیِو وۄنۍ دۄشوَے، یِم کٔرِو یِم دۄشوَے پیک حظ.
اہن حظ آز بیٚیہِ کٔرۍ تو کٲم بیٚیہِ سویٹر آ سویٹر اگر گرِکۍ بوزن شوٹس ژٹن رانہٕ جوبو سۭتۍ سوے ژوٗرِ چھپی اورٕ یورٕ کیٚنٛہہ تام یہِ اوس اَسہِ پرکہِ لگہِ نہٕ ہکٕر کٕنمٕژ تٔمۍ سٕنٛدی پونٛسہٕ ٲسۍ بیٚنٛکس مےٚ کوٚر یہِ پانے تتھ ژوٗر وَل سا ٹھیٖک چھُ یتھ کیاہ ریٹھا بہٕ چھُس باخُدا کٔلنٔری کران وۄنۍ گٔے وٕنکیٚن مجبوٗری یہِ چھُنہ تاوان عیٖز تاوان چھُ ژۄپٲرۍ وۄنۍ نیُن چھُس کیٚنٛہہ مےٚ ژوٚو گرِکٮ۪ن سۭتۍ سال پٮ۪ٹھ لڑٲے یہِ کۭتِس گژھِ یہ پنٛداہ شیٚتھ چلو وۄنۍ تھٲیوُس کٔرِو وۄنۍ یِم زٕ تہِ پیک بیٚیہِ یِم سوٗٹ زٕ خۄدایا یَزار گیرَس منٛز ٲسۍ یِم دہ رۄپیہِ تھٲمٕتۍ آز پیٚیہِ کَڑٕنۍ باسان عیٖذ دۄہ اَسہِ پانہٕ ڈَلَس پھیرُن مےٚ آسن کھۄڈمٕٹۍ کِلوٗ نَٹ پھٔلۍ وول کوتاہ ووتُے جِناب اَکوُہ ساس ہا ہے اَہن حظ فُل گارَنٹی رٔٹِو جِناب اَدٕ حظ اَسلام علیکُم لِفاف چھِ أتۍ أمِس أمِس لِفاف مےٚ باسان نایہِ عیٖز پٮ۪ٹھ آسہِ زٔمیٖن ترٛےٚ کَٹھ باسان وَل سا کَرے بہٕ فون نہ بہٕ دَس وٕنکیٚن چھُس بہٕ ییٚتنٕے وَلہٕ یہِ وٕنکیٚن اور کَتہِ آسہِ گوٚژھ نہٕ گرِ آسُن کانٛہہ پَتہٕ ما چھُ یِوان نیرنہٕ اورٕ یورٕ ہیٚلو کیاہ کَتہِ چھَکھ بہٕ چھے پرٛاران پارکہِ منٛز نہ مےٚ اوٚنُے سُہ گِفٹ تہٕ وَلہٕ نہِ اگر نیُن چھُ مےٚ گوٚو پَتہٕ ژیر لَگے مےٚ لایَن آز گَرِ کر جلدی بہٕ چھے پرٛاران وَل سا یِیِن وٕچھو کیٛاہ وٕنہِ تہِ آیہِ نہٕ اسلام علیکُم وعلیکُم السلام آیکھا تَتہِ کُس اوس گرِ چلو گوٚو ٹھیٖک ژٕ ٲسکھ نہ وَنان کیٚنٛہہ تام گِفٹ راٹھ وۄنۍ اَکوُہ ساس رۄپیہِ چھے بِل تہِ چھے أتھۍ منٛز اَگر وٕچھکھ تہِ وۄنۍ گری تہِ وٕچھزِ وۄنۍ پیٚیہِ ژوٗر ووٗر اورٕ یورٕ کَرٕنۍ تہٕ ییٚکیاہ اوٚنُے وۄنۍ مےٚ یہِ تھاو وۄنۍ کھول گرِ وۄنۍ کَتہِ کھولے ییٚتہِ نٕے سَمس بازرَس ہے یہِ چھُنہ کِہینۍ ییٖتِس کالَس وۄنۍ زٔمیٖن ترٛکھ کٕنا گرِ اَدٕ دَپیکھ ژٕ یہِ چھُ کیٚنٛہہ چلو اَسا وَل وۄنۍ کٔرزِ کٲم نہ یہِ نِماز پٔرِتھ سَمکھے بہٕ کَرے فون وۄنۍ چھُنہ وارٕ کارٕ عرفہٕ تہِ چھُ یَپٲرۍ صُبحس وَل بہٕ سَمکھے پَتہٕ أتی عیٖذ دۄہ تہٕ توٚتامَتھ بہٕ نیرَے تیٚلہِ اچھا چلو ٹھیٖک اَسہِ چھِ أکِس خاص بیرٕ دِنے مےٚ باسان مےٚ گژھِ نہٕ وۄنۍ فٲج دِنۍ یورٕ گٔژھِتھ گرِ وَلے ژےٚ کَرکھ پانے لوٚت کٔر یہِ ژٕ تور ژےٚ تہٕ ییٚلہِ ژےٚ گُہہِ پٲٹھۍ کھسی نہ کَلَس ژےٚ تٔری فِکرِ بوٗزتھا وۄتھ تیٚلہِ نیر تیٚلہِ تہٕ وَل بہٕ نیرٕ یَپٲرۍ مےٚ چھِ پَتہٕ کٲم نیر وۄنۍ نِوٕے یہِ گرٕ اَسا نیر رۄبَس حوال نیر اَصٕل پٲٹھۍ وٕچھ گرِ یِم چھِ سٲری چیٖز أنی مےٚ اورے وَل سا نیر ییٚتہِ وَل سا بہٕ تہِ نیرٕ اَسلام علیکُم دوستو تۄہہِ وٕچھِو سون أزیُک یہِ ویٖڈیو یَتھ منٛز چھِ خاص طور پر یِہے میسیج پَنٕنٮ۪ن بایَن بیٚنٮ۪ن ہِنٛدِ خٲطرٕ کہِ پَنٕنۍ پونٛسہٕ مہ کٔرِو زایہِ بیٚیہِ سٕنٛدِ خٲطرٕ اَگر پَنٕنِسٕے گرَس یِم پونٛسہٕ لَگن اَگر پَنٕنی بیٚنہِ یہِ فِراک سوٗٹ اَنو یا اَگر پَنٕنِسٕے بٲیِس بوٗٹھ چَپٕنۍ یا پَنٕنے ماجہِ کانٛہہ دٔج اَنو یا ڈُپٹہٕ اَنو سُہ گژھِ سانہِ خٲطرٕ واریاہ بہتر اگر تۄہہِ یہِ سون ویٖڈیو پَسنٛد آو تیٚلہِ کٔرِو سٲنۍ چَنَل سَبسکرایب ییٚمیُک ناو چھُ ریڈمی راوڈٲرٕس بیٚیہِ چھِ سانہِ طرفہٕ سارنٕے مُسلمانَن عیٖد مُبارک اَسلام